پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ پگاہ 8 جُلایی بٹوارِ دۄہ یی مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز شہید برہان وانی سٕنٛزِ شہادتٕچ برسی پٮ۪ٹھ مُکمل ہڑتال کرنہٕ۔ امہِ مُکمل شٹ ڈاؤن ہڑتالٕچ اپیل چھِ کُل جمٲعتی حریت کانفرنس، متحدہ جہاد کونسل تہٕ مابقی آزٲدی پسند سیٲسی جمٲژو کٔرمٕژ۔ آزاد کٔشیٖر، پٲکِستان تہٕ پوٗرٕ دُنیاہَس منٛز روزَن وٲلۍ کٲشِرۍ مناوَن کٲشرٮ۪ن ہٕنٛزِ بھارتی جبری غلٲمی خلاف جٲری تحریک آزٲدی ہٕنٛدۍ علامت بنن وٲلۍ شہید کمانڈر برہان وانی سٕنٛزِ شہادتُک دۄہ یومِ برہان تہٕ یومِ مزاحمت رٔنٛگۍ۔ امہِ حوالہٕ چھِ آزاد کٔشیٖر، پٲکِستان تہٕ پوٗرٕ دُنیاہَس منٛز مُختٔلِف تقریٖباتن، جلسن، جلوٗسن تہٕ احتجاجی مظٲہرن ہُنٛد گۄڈَے سَنٛز کرنہٕ آمُت۔ شہید برہان وانی تہٕ مابقی شہیدن ہٕنٛدۍ وہرٕوٲرۍ مناونٕکۍ مقصد چھِ شہیدن ہٕنٛزن لازوال تہٕ بے مثال قۄربٲنین خراج تحسین پیش کرنس سۭتۍ سۭتۍ یہِ تجدیدِ عہد کرُن آسان زِ کٲشِرۍ تھاوَن تا حصوٗلِ آزٲدی پرٛٮ۪تھ لحاظ شہیدن ہُنٛد نامُکمل مِشن پایہِ تکمیلس واتناونہٕ باپتھ پنٕنۍ جدوجہد جٲری۔ شہید برہان وانی سٕنٛزِ شہادتہٕ سۭتۍ لوٚگ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز جٲری تحریک آزٲدی اکھ نوٚو لرِ پھِرُن۔ کٲشرٮ۪ن نوجوانن بھارتی جبری غلٲمی خلاف لڑنُک یُس حوصلہٕ، جوش تہٕ ولول شہید برہان وانین عطا کوٚر، تمہِ کِنۍ گٔیہِ عام کیو اعلیٰ تعلیٖم یافتہٕ برسر روزگار کٲشِرۍ نوجوان تٔہنٛدۍ تحریک آزٲدی حوالہٕ پنُن عملی کردار ادا کرنہٕ باپتھ تیار۔ ییٚلہِ زن کٲشرٮ۪ن نوجوانن ہٕنٛز جوک در جوک جہادی سرگرمین منٛز شمولیت کِنۍ بھارتُک یہِ اپُز تہٕ بے بُنیاد رِوٲیتی پروپیگنڈ تہِ بے اثر سپُد زِ کٲشرٮ۪ن ہٕنٛز تحریک کیٛاہ چھِ سرحد اپٲرِم دراندازی۔ شہید برہان وانی ہِوٮ۪ن نِڈر، دلیر، جان نثار شہیدن ہٕنٛز قۄربٲنی چھِ کٲشرٮ۪ن ہٕنٛزِ تحریک آزٲدی ہُنٛد اصل تہٕ مۄلُل سرمایہِ۔ کٲشِرۍ چھِ پننٮ۪ن شہیدن ہٕنٛدۍ دۄہ منٲوِتھ یہِ عزم دۄہراوان زِ نہٕ کرو پانہٕ تہٕ نہٕ دِمو کٲنٛسہِ شہیدن ہٕنٛزن قۄربٲنین ہُنٛد کانٛہہ سودا کرنُک اجازت۔ کٲشرٮ۪ن چھِ یہِ یَس تہٕ پَس زِ شہیدن ہُنٛد مُقدس خوٗن ہاوِ ضروٗر پنُن رنٛگ تہٕ سون وطن سپدِ بھارتٕچ جبری غلٲمی نِش ضروٗر آزاد۔